من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم: من شهد أن لا إله إلا الله وأن محمدا رسول الله حرم الله عليه النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے سراپا خطا تلایت باز، اے سراپا خطا تلایت باز، تراو سٲری گۄناہ تلایت تہٕ بس۔ ترٛاو سٲری گۄناہ تلایہِ تہٕ بس۔ پاسہِ ٲخر ژٕ وۄتھ منٛگُس معٲفی۔ پاسہِ ٲخر ژٕ وۄتھ منٛگُس معٲفی۔ ناد لایان خۄدا تلایہِ تہٕ بس۔ ناد لایان خۄدا تلایہِ تہٕ بس۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن۔ رَٹ تہٕ راہِ ہُدا تلایہِ تہٕ بس۔ رَٹ تہٕ راہِ ہُدا تلایہِ تہٕ بس۔ چھُے محبت کران پنُن خالق۔ چھُے محبت کران پنُن خالق۔ ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایہِ تہٕ بس۔ ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایہِ تہٕ بس۔ زندگانی چھِ بس متاعِ غروٗر۔ زندگانی چھِ بس متاعِ غروٗر۔ کتھ چھِ موتٕچ پتہ تلایہِ تہٕ بس۔ کتھ چھِ موتٕچ پتہ تلایہِ تہٕ بس۔ نامہٕ سپدان سیاہ روز و شب۔ نامہٕ سپدان سیاہ روز و شب۔ توبہٕ کر خالدا تلایہِ تہٕ بس۔ توبہٕ کر خالدا تلایہِ تہٕ بس۔ حمد و ثنا، شکر و صفاس اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ مبارکس حق۔ بیش بہا درود و عظمت، درود برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ سبحانہ و تعالیٰ سُنٛد کرم، فضل، احسان، ییٚمۍ اللہ بُزرگ برترن بیٚیہِ اکہِ پھِرِ مسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ کرمہٕ سۭتۍ، فضلہٕ سۭتۍ، احسانہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ تِم کٕم اسباب یِم أکِس انسانس نارِ جہنم نِش دِن نجات۔ پرٛٮ۪تھ کٲنٛسہِ مسلمان سُنٛد تمنا چھُ آسان، دعا چھُ آسان، اسہِ گوٚژھ اللہ بُزرگ و برتر نارِ جہنم کہِ نارٕ نِش دیُن نجات، اور اسہِ گژھِ اللہ بُزرگ و برتر جنت الفردوسس اندر کرُن جاے۔ اللہ تعالیٰ چھُ فرماوان سورۃ آل عمران کہِ حوالہٕ، فمن زحزح عن النار، پس ییٚمۍ شخصن پنُن پان بچو امہِ نارِ جہنم نِش، امہِ پتہٕ کوٚرُن پنُن پان جنتس اندر پیش، رب فرماوان، فقد فاز، پس یِہوٚے انسان چھُ کامیاب و کامران۔ ییٚمۍ انسانن پنُن پان بچوو نارِ جہنم کہِ امہِ نارٕ نِش۔ امہِ پتہٕ کوٚرُن پنُن پان جنتس اندر پیش۔ رب فرماوان، در حقیقت یِہوٚے انسان چھُ کامیاب و کامران۔ لیکن تِم کٕم اسباب چھِ، تِم کٕم سبب چھِ، یِم اکھ انسان اختیار کرنس پٮ۪ٹھ، یِم اکھ انسان عملاونس تہٕ اپناونس پٮ۪ٹھ أمِس اللہ بزرگ و برتر جہنم نِش دی نجات؟ بیان فرمو محمد رسول اللہ، فرمو گۄڈنیُک وجہ یُس انسانس نارِ جہنم نِش دی نجات۔ فرمووُکھ، اکھ انسان ییٚلہِ زندگی اندر توحید مانن وول آسہِ، توحید زانن وول آسہِ، توحید چھُ گۄڈنیُک سبب اسبابو اندر یُس أکِس انسانس امہِ نارِ جہنم دی نجات۔ اور أمۍ انسانن گژھِ دلچہِ گہرٲیو سان یہِ توحید باری تعالیٰ تسلیم کرُن۔ اگر أکۍ انسانن آسہِ زندگی اندر مونمُت، زندگی اندر زونمُت، أمۍ آسہِ مونمُت زندگی اندر توحید، بیان فرمو محمد رسول اللہ، فرمووُکھ یِمو اسبابو اندر چھُ اکھ سبب یہِ تہِ، توحید باری تعالیٰ، یُس أکِس انسانس نارِ جہنم نِش دی نجات۔ اوے ٲسۍ فرماوان محمد رسول اللہ، فرمووُکھ، من شہد ان لا الہ الا اللہ، پس ییٚمۍ شخصن گوٲہی دِژ، اللہ بزرگ و برتر چھُ کُن حقیقی معبود برحق۔ اکھ گوٚو زبٲنۍ ہُنٛد دعویٰ، بیٛاکھ گوٚو دِلہٕ سۭتۍ تسلیٖم کرُن۔ فرمووُکھ، ییٚمۍ شخصن دِلچو گہرٲیو سۭتۍ آسہِ تسلیٖم کوٚرمُت، معبود برحق چھُ حضرت اللہ جل جلالہ جل شانہ، اور بیٚیہِ آسہِ مونمُت دِلہٕ سۭتۍ، وان محمد رسول اللہ، اور بیٚیہِ آسہِ مونمُت دِلہٕ سۭتۍ حضرت محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول تہٕ اللہ تعالیٰ سٕنٛدۍ بندٕ صلی اللہ علیہ وسلم۔ اور بیٚیہِ آسہِ أمۍ انسانن زندگی اندر مونمُت یِم زٕ چیٖز۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، حرم اللہ علیہ النار، أمِس انسانس چھُ نارِ جہنم نِش آزاد کران پروردگار۔ بیٚین الفاظن اندر، أمِس انسانس چھُ نارِ جہنم حرام کران پروردگار۔ ییٚمۍ انسانن زندگی اندر آسہِ توحید مونمُت، ییٚمۍ انسانن زندگی اندر آسہِ کلمہ توحید دِلہٕ سۭتۍ تسلیم کوٚرمُت۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ان اللہ حرم علی النار من قال لا الہ الا اللہ۔ ییٚمۍ شخصن پننہِ زبٲنۍ یہِ کلمہٕ کوٚر استعمال، مگر امہِ پتہٕ گوٚو پننہِ دِلہٕ سۭتۍ ماننہٕ خٲطرٕ تیار، بس اللہ تعالیٰ سٕنٛدِ رضا موٗجوٗب اوس یہِ کلمہٕ پران۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، یہِ آسہِ اسبابو اندر اکھ سبب یُس انسانس نارِ جہنم نِش دی نجات۔ اوے پزِ مسلمانس یہِ کلمہ توحید پننہِ زندگی اندر عملاوُن، اپناوُن۔ عبادت کۄس تہِ ٲسِن زندگی اندر، عبادت لۄکٕٹ یا بٔڑ ٲسِن زندگی اندر، اگر اللہ تعالیٰ بچٲیِن أتھۍ توحیدس اندر اوس بگاڑ، کینٛہہ کرٮ۪س نہٕ باقٕے عبادت قبول در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، یُس یہِ توحید چھُ، یہِ آسہِ اکھ سبب انسانو، یُس أکِس انسانس نارِ جہنم نِش دی نجات۔ اور دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اخلاص گژھِ انسانس اندر آسُن۔ اخلاص تہِ چھُ اکھ بوٚڑ سبب یُس انسانس امہِ نارِ جہنم نِش دی نجات۔ اخلاصُک مطلب گوٚو، اخلاصُک معنی گوٚو پرٛٮ۪تھ کانٛہہ عبادت خٲلص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کرٕنۍ۔ پرٛٮ۪تھ کانٛہہ عبادت دُنیاہس اندر خٲلص اللہ سبحانہ و تعالیٰ سٕنٛدِ رضا خٲطرٕ کرٕنۍ اور پنُن پان ریاکٲری نِش بچاوُن۔ کیازِ بیان فرمو محمد رسول اللہ، فرمووُکھ، عظیٖم ترٛےٚ شخص یِم آسن دُنیاہس اندر، بظٲہِر آسن تِم سانٮ۪ن نظرن تل واریاہ عظیٖم، مگر فرمووُکھ، یِمے گژھن گۄڈٕنیتھ جہنمس اندر دٲخل۔ تتھ آسہِ اکوے وجہ، تتھ آسہِ اکوے سبب۔ یِم انسان آسن زندگی اندر عمل کران، مگر ریاکٲری آسن عملہِ اندر ہاوان، اور یِم آسن دکھاوا خٲطرٕ عمل کران۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، گۄڈنیُک شخص آسہِ، مےٚ چھُ بیان کوٚرمُت، گۄڈنیُک شخص آسہِ، یُس شہیٖد آسہِ، مگر اللہ بُزرگ و برتر دی فرشتن حُکم، یہِ انسان تہِ نیٖہُن بہٕ تہِ کھکھرِ جہنمس اندر۔ تتھ آسہِ وجہ، أمۍ آسہِ عبادت کٔرمٕژ اللہ سبحانہ و تعالیٰ سٕنٛز، مگر أمۍ آسہِ ریاکٲری ہٲومٕژ عبادتس اندر، أمۍ آسہِ دِکھاوٕ ہوومُت عبادتس اندر۔ اور دوٚیِم کوٚر بیان محمد رسول اللہ، فرمووُکھ، انسانس آسہِ علم دیُتمُت رۄبِ کائناتن، علمہٕ سۭتۍ آسہِ انسان نووزمُت رۄبِ کائناتن، مگر یہِ آسہِ علم بس ریاکٲری، دِکھاوٕ خٲطرٕ کران استعمال۔ فرمووُکھ، أمِس خٲطرٕ دی یِہوٚے حُکم پروردگار، انسان تہِ نیٖہُن بہٕ تہِ کھکھرِ جہنمس اندر۔ قاری قرآن تہِ گژھِ جہنمس اندر۔ وجہ آسہِ، أمۍ آسہِ ریاکٲری ہٲومٕژ اتھ اندر، أمۍ آسہِ دِکھاوٕ ہوومُت اتھ اندر۔ اور نمبر ترٛیٚیِم کوٚر بیان محمد رسول اللہ، فرمووُکھ، انسان آسہِ دُنیاہس اندر، أمۍ آسہِ مال خرچومُت اللہ سبحانہ و تعالیٰ سٕنٛدِ وتہِ اندر، أمۍ آسہِ دینار و درہم خرچومُت اللہ تعالیٰ سٕنٛدِ وتہِ اندر، مگر أمۍ آسہِ رۄپیہِ خرچومُت، أمۍ آسہِ صدقہٕ کوٚرمُت، مگر أمۍ آسہِ لُکن ہُنٛد دِکھاوٕ خٲطرٕ یہِ کوٚرمُت، أمۍ آسہِ ہاو باو کرنہٕ خٲطرٕ کوٚرمُت۔ بیان فرمو محمد رسول اللہ، فرمووُکھ، أمِس انسانس خٲطرٕ تہِ آسہِ یِہوٚے حُکم۔ اللہ تعالیٰ دی فرشتن حُکم، یہِ انسان تہِ نیٖہُن بہٕ تہِ کھکھرِ جہنمس اندر۔ أمۍ چھِ عبادت کٔرمٕژ زندگی اندر، مگر أمۍ چھُ لُکن ہٕنٛدۍ ہاونہٕ خٲطرٕ عبادت کٔرمٕژ زندگی اندر۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، عبادت کٔرِو کمٕے دُنیاہس اندر، مگر اخلاص گوٚژھ آسُن عبادتس اندر۔ عبادت کٔرِو زندگی اندر، مگر اللہ بُزرگ و برتر سُنٛد خٲلص اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٔرِو عبادت، خٲلص کٔرِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ عبادت۔ لُکن ہٕنٛدِ ہاو باو خٲطرٕ چھِنہٕ عبادت کرٕنۍ، لُکن ہٕنٛدۍ معاملات سُدھارنہٕ خٲطرٕ چھِنہٕ عبادت کرٕنۍ۔ کانٛہہ انسان کرِ زندگی اندر عبادت، مگر بیٚیِس ہاونہٕ خٲطرٕ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کِہیٖنۍ تہِ فٲیدٕ دی نہٕ أمِس پروردگار، کِہیٖنۍ تہِ اجر دی نہٕ أمِس پروردگار، یُس انسان ریاکٲری آسہِ ہاوان پننِس عبادتس اندر۔ اوے فرمووُکھ، اخلاص آسہِ اکھ سبب یُس انسانس نارِ جہنم نِش دی نجات۔ اور ترٛیٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، دعا تہِ چھُ اکھ سبب یُس انسانس نارِ جہنم نِش دی نجات۔ مسلمانو، ریاکٲری، دھوکہٕ بٲزی، دِکھاوا، صحابہ کرامن ٲس الگٕے عمل آسان، صحابہ کرامن اوس الگٕے طریقہٕ آسان۔ محمد رسول اللہ صلی اللہ علیہ وسلم پننِس امتس ٲسۍ نماز پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شخص اوس، یہِ اوس فجر نماز پٔرتھٕے نیران پنُن گرٕ کُن۔ أمۍ سٕے بنوو یہِ معمول، أمۍ بنوو یہِ زندگی ہُنٛد طرزِ طریٖق۔ یہِ اوس فجر نماز پٔرِتھ نیران پنُن گرٕ کُن، یہِ اوس جلدی گژھان پنُن گرٕ۔ اکہِ ساتہٕ لوٚگ أمِس یورٕ بیان فرماونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، یارا، نماز چھِ آسان وُنہِ پرنَے، نماز چھِ آسان اختتام کرنَے، ژٕ چھُکھ آسان جلدی درٛامُت پنُن گرٕ کُن، یہِ کیٛاہ وجہ؟ اتھ کُس راز پٔتۍ کِنۍ؟ یہِ شخص چھُ یورٕ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حض چھُس ہنٛگہٕ تہٕ منٛگے یہِ عمل کران، بہٕ نہ حض چھُس یہِ ہنٛگہٕ تہٕ منٛگے یہِ کٲم کران پننہِ زندگی اندر۔ بہٕ چھُس نماز پٔرِتھ جلدی نیران پنُن گرٕ کُن۔ اتھ حض چھُ اکھ راز پٔتۍ کِنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھُ ہمساے، ہمسایس چھُ کھٔزٕر کُل، یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کھٔزٕر کُلِس چھِ اکھ لٔنٛڈ، سۄ چھِ میٲنِس آنگنس کُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ کُلِس چھِ کھٔزٕر پتھر یِوان لاینہٕ۔ بہٕ حض چھُس پتہٕ نماز پٔرِتھٕے یوت گژھان جلدی گرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس یِم کھٔزٕر جمع کران، امہِ پتہٕ چھُس بہٕ یہِ کھٔزٕر کُنہِ اندر جمع کران، کُنہِ ٹھیلس اندر، کُنہِ لفافس اندر۔ امہِ پتہٕ چھُس یِم سٲری کھٔزٕر أمِس ہمسایہِ سٕنٛدِس آنگنس اندر تراوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم چھُ بوزان پننہِ گوشے مبارکو۔ یہِ شخص چھُ یورٕ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس امہِ موٗجوٗب یہِ عمل کران پننہِ زندگی اندر۔ اکہِ ساتہٕ حض گوٚو مےٚ ژیر، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض بیوٗٹھُس نماز پرنہِ، بہٕ بیوٗٹھُس مسجد شریفس اندرٕے۔ اور مسجد شریفس اندر قیام کرنہٕ پتہٕ بہٕ حض ووتُس لیٹٕے پہم گرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھُ معصوم عیال، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ گرس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض گوس اکہِ ساتہٕ ژیٖری پہم پنُن گرٕ۔ مےٚ حض وُچھ اکھ بچہِ یِمو اندر، یِم ٲسۍ فاقے آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ 4 دۄہن، 5 دۄہن، 10 دۄہن، یِم حض ٲسۍ فاقے آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ساتہٕ گوس بہٕ ژیٖری پہم پنُن گرٕ۔ یِمن اندر اوس اکھ معصوم بچہِ مےٚ، اکھ لۄکُٹ گوٚبُر مےٚ۔ یِہوٚے اوس ووٚتھمُت نِندرِ۔ یہِ اوس گوٚمُت پننِس آنگنس اندر۔ اتہِ ٲسۍ أمۍ وٕچھمٕتۍ کھٔزٕر پتھر۔ أمِس ٲس بۄچھِ لٔجمٕژ أمِس گوٚبرس۔ أمی حظ تُل یہِ کھٔزٕر، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حظ ترٛووُن پننِس ٲسس اندر۔ بہٕ ییٚلہِ لیٹٕے پہم درٛاوُس مسجد شریفس اندر، پکان چھُس گرٕ کُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ وٕچھ أمۍ لۄکٕٹۍ میٲنۍ گوٚبرن یہِ کھٔزٕر تُلمُت، اَمہِ پتہٕ ترٛوومُت پننِس ٲسس اندر۔ بہٕ حظ گوٚوُس فوری طور، مےٚ دوٚپ، مُسلمان بٲیِس گٔژھ نہٕ خیانت گژھٕنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حظ دوریوُس زورٕ سان۔ اَمہِ پتہٕ ترٛووُم یہِ انگٕج أمِس پننِس نیٚچوِ سٕنٛدِس ٲسس اندر۔ اَمہِ پتہٕ کوٚڑُم أمِس یہِ کھٔزٕر اَمہِ انگجہِ سۭتۍ نٮ۪بر، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمَس، میانہِ گوٚبرا، یہِ نا چھُ طریٖقہٕ۔ یہِ مال یُس سٲنِس آنٛگنس اندر چھُ، یہِ چھُ سٲنِس ہمساے بٲے سُنٛد۔ اتھ پٮ۪ٹھ چھُنہٕ اَسہِ کٕہٕنۍ تہِ حق۔ یہِ چھُ فرماوان یہِ صحابی، دپان، مےٚ کوٚڑ أمِس یہِ ٲسہٕ اندر یہِ کھٔزٕر نٮ۪بر۔ اَمہِ پتہٕ کٔرِن مےٚ بیٚیہِ کھٔزٕر جمع۔ اَمہِ پتہٕ ترٛٲے مےٚ أمِس ییٚمہِ آنٛگنس کُن۔ اَتہِ اوس شخصا بوزان، یہِ تہِ اوس در خدمت محمد رسول اللہ۔ صحابی چھُ فرماوان، مےٚ حظ اوس یہِ کردار مبارک بس اَمہِ موٗجوٗب۔ بہٕ اوسُس دپان، میانہِ ذٔریعہٕ تہٕ میانہِ یُس اہل و عیال ذٔریعہٕ گژھِ مُسلمان بٲیِس خیانت واتٕنۍ۔ اتھٮ۪نٕے اوس مُسلمان بوے، یہِ گوٚو أمِس ہمسایس۔ دوٚپنس، یہِ طریٖقہٕ چھُ چٲنِس ہمسایہِ سُنٛد۔ اور یُس ژےٚ کھٔزٕر چھُے، کھٔزٕر کُل چھُے، اکھ لنٛگ چھُ ییٚمۍ سٕنٛدِس آنٛگنس اندر، یہِ چھُ سٲری یِم کھٔزٕر جمع کران، پتہٕ چھُ چٲنِس آنٛگنس اندر ترٛاوان۔ مگر أمۍ شخصن اوس اوٚتتھ تام اسلام اوٚنمُت، یہِ اوس اوٚتتھ تام یہوٗدی شخص۔ ییٚلہِ أمۍ یہِ دعویٰ بوٗز، دوٚپُن، مُسلمان چھِنہٕ بیٚیِس مُسلمان سٕنٛدِس مالس کران خیانت۔ مُسلمان چھِنہٕ بیٚیِس مُسلمان سٕنٛدِس مالس واتناوان ایذا۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ترٛیٚیہِ قٕسمہِ آسن شخص قیامتس اندر۔ اکھ گوٚو کلام کرُن، بیٛاکھ گوٚو یِمن کُن وُچھُن تہِ کرِ نہٕ برداشت یہِ پروردگار۔ پروردگار یا جماعت عزیز نجات۔ آمین یا رب العالمین۔ فرموکھ، ترٛیٚیہِ قٕسمٕکۍ آسن لوٗکھ قیامتس اندر، یِمن کُن نہٕ وُچھنُے کرِ برداشت پروردگار۔ یِمن اندر چھُ اکھ سُہ شخص تہِ یُس پنُن مال آسہِ کٕنان، مگر اپُز قسم آسہِ ہٲیِتھ مال کٕنان۔ یہِ آسہِ اپُز قسم ہٲیِتھ یہِ پنُن مال کٕنان۔ مثال سمجھاو بہٕ، کٲنٛسہِ مُسلمان بٲیِس چھُ کانٛہہ چیٖز 100 رۄپیس مٔلۍ، چلو یہِ کڑِ اتھ پانس کِتۍ 15 رۄپیہِ، 20 رۄپیہِ تہِ۔ اگرے مُسلمان بٲے ووٚن، اللہ تعالیٰ سُنٛد ریشم، یہِ چھُ مےٚ 200 پانس مٔلۍ، أمۍ کُن پنُن مال، مگر کُنُن اپُز قسم ہٲیِتھ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، یہِ تہِ آسہِ اکھ شخص قیامتس اندر، ییٚمِس کُن نہٕ وُچھُن چھنہٕ کتھٕے، کتھ تہِ کلام تہِ کرِ نہٕ أمِس سۭتۍ پروردگار۔ ییٚلہِ یِہُس شخص چھُ یہِ بوزان، مےٚ چھا یُتھ مُسلمان دیُتمُت رۄبِ کائناتن؟ امہِ پتہٕ چھِ یِم یہوٗدۍ کران پننہِ جایہِ ارادٕ، دپان، بہٕ زانہٕ ہا اسلام کیٛاہ گوٚو، بہٕ زٲنۍ کار کرٕ ہا بہٕ اسلامس متعلق، بہٕ پرٕ ہا اسلامس متعلق۔ اور ییٚلہِ مُسلمان ہُنٛد طریٖقہٕ چھُ وٕچھان، یہِ چھُ گژھان کلمہٕ پرنہٕ خٲطرٕ تیار، یہِ چھُ گژھان رۄبس پٮ۪ٹھ ایمان اننہٕ خٲطرٕ تیار، یہِ چھُ گژھان ایمان اننہٕ خٲطرٕ تیار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اکھ مُسلمان بنیو أمِس وجہ۔ ییٚلہِ مُسلمان پنُن کردار ہو زندگی اندر، ییٚلہِ مُسلمان پنُن اخلاق ہو زندگی اندر، رسول اکرم صلی اللہ علیہ وسلم فرموکھ، ترٛیٚیِم سبب یُس اَسہِ نارِ جہنم نِش دِیہِ نجات، سُہ گوٚو الدعا، دعا کرُن زندگی اندر۔ کیازِ عبدالرحمان سٕنٛز صفت چھِ آسان، بندٕ سٕنٛز صفت چھِ آسان، تِم چھِ آسان بار بار اللہ بزرگ و برتر زارٕ پار کران۔ عرش والہِ، اَسہِ چھُ معلوم یہِ نارِ جہنم کیٛاہ چھُ۔ اَسہِ چھُ معلوم یہِ جہنمُک نار کیٛاہ چھُ۔ یِم چھِ آسان اللہ تعالیٰ سٕنٛدۍ بندٕ راتس تہٕ دۄہس بس یِہوٚے اکوے دعا کران اللہ سبحانہ و تعالیٰ ہس، عرش والہِ، اَمہِ نارِ جہنم نِش دیٖزِ اَسہِ ژٕ نجات۔ بار بار چھِ یِہوٚے دعا آسان کران۔ یہِ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن بندن صفت کوٚرمُت اللہ سبحانہ و تعالیٰ بیان۔ دعا کرنہٕ سۭتۍ کیٛاہ دی پروردگار؟ بیان فرمو محمد رسول اللہ، فرموکھ، من سأل اللہ الجنة ثلاث مرات، یُس انسان اللہ تعالیٰ ہس ترٛیٚیہِ لٹہِ کرِ جنتُک سوال، ترٛیٚیہِ لٹہِ کرِ اللہ بزرگ و برتر جنتُک سوال، دپٮ۪س عرش والہِ، ترٛیٚیمِس حصس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، امہِ ساتہٕ چھُ آسمانہِ دُنیاہس پٮ۪ٹھ نزول سپدان پروردگار۔ امہِ ساتہٕ گژھِ انسان زیادٕ دعا کرُن رۄبِ کائناتس۔ ییٚلہِ اکھ انسان امہِ ساتہٕ لایہِ ناد، دپٮ۪س عرش والہِ، سٲری انسان چھِ شۄنٛگِتھ، سٲری انسان چھِ آرام ترٲیِتھ، مگر مےٚ چھُ معلوم مےٚ چھِ زندگی اندر گۄناہ گٔمٕتۍ، مےٚ چھُ معلوم مےٚ چھِ زندگی اندر عیب گٔمٕتۍ، مگر مےٚ چھِ پژھ تہٕ وۄمید، اگر میانٮ۪ن گۄناہن چھُ کانٛہہ مغفرت کرن وول، سُہ چھُ بس ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ فرموکھ، ترٛیٚیہِ لٹہِ اگر اکھ انسان سوال کرِ اللہ سبحانہ و تعالیٰ ہس، عرش والے، مےٚ کر جنتس اندر جاے، پروردگار، مےٚ کر جنتس اندر جاے، مےٚ کر جنتس اندر جاے۔ فرماوان چھُ یہِ اورٕ یہِ جنت پروردگارس۔ عرشہِ والی انسان چھُ جنت منگان۔ رۄب چھُ دپان، اے جنت، ژٕ روز وۄنۍ گواہ۔ أمِس انسانس دیُت جنت ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُ دعا کرنس صفت۔ اور اگر اکھ انسان ترٛیٚیہِ لٹہِ منگہِ جہنم نِش نجات، مگر انسان یِنہٕ منگہِ پتہٕ کرِ نہٕ عملٕے۔ فرموکھ، منگنہٕ پتہٕ چھُ عمل ضروٗری۔ فرموکھ، یُس انسان ترٛیٚیہِ لٹہِ منگہِ اللہ بزرگ و برتر جہنم نِش نجات، جہنم چھُ یورٕ ونان پروردگارس، عرشہِ والہِ، یہِ انسان چھُ راتس تہٕ دۄہس یِہوٚے دعا آسان پننہِ زبٲنۍ کران۔ عرشہِ والہِ، وۄنۍ چھُسے بہٕ ونان، أمِس انسانس دِ وۄنۍ نارِ جہنم نِش نجات۔ اللہ تعالیٰ چھُ جہنمس ونان، ژٕ روز گواہ، أمِس انسانس دیُن نارِ جہنم نِش نجات ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ عبداللہ بن عباس رضی اللہ عنہ یہِ فرماوان، اسہِ ٲسۍ تِتھ پٲٹھۍ یِم دعا ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، زن ٲسۍ قرآن مجیدُک آیت کریمہ ہیٚچھناوان محمد رسول اللہ۔ اڑٮ۪ن روایتن اندر زن ٲسۍ قرآن مجیدُک سورہ مبارک ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن یارن ٲسۍ فرمان، میانیو یارو، تُہۍ ٲسۍزیو منگان اللہ بزرگ و برترس، عرشہِ والہِ اسہِ دِزِ نارِ جہنم نِش نجات، عرشہِ والہِ اسہِ دِزِ قبرِ ہٕنٛدِ عذاب نِش نجات، عرشہِ والہِ اسہِ دِزِ دجال سٕنٛدِ فتنہٕ نِش نجات، عرشہِ والہِ زندگی تہٕ موت چہِ فتنہٕ نِش دِزِ نجات۔ یہِ اوس دعا ہیٚچھناوان پننٮ۪ن یارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آسہِ ترٛیٚیِم سبب مسلمانو، یُس سبب أکِس انسانس نارِ جہنم نِش نجات۔ اور ژوٗرِم سبب، انسان گژھِ تقویٰ کرُن اختیار۔ تقویٰ کیٛاہ گوٚو؟ اللہ بزرگ و برترس کھوژُن اور نافرمٲنی نِش پرہیز کرُن۔ اتھ چھِ أسۍ ونان تقویٰ۔ اکھ انسان پنُن پان بچاوُن گۄنہو نِش اور اللہ بزرگ و برتر سُنٛد خوف تھاوُن دلس اندر، اللہ تعالیٰ سٕنٛز نافرمٲنی نہٕ کرٕنۍ زندگی اندر۔ فرموکھ، یہِ گوٚو تقویٰ۔ یُس انسان تقویٰ آسہِ پننہِ زندگی عملاوُن تہٕ اپناوُن، فرموکھ، یہِ تہِ آسہِ اکھ سبب، یُس سبب أکِس انسانس نارِ جہنم نِش دی نجات۔ کیازِ بیان فرمو محمد رسول اللہ، سوالو کرُن رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، تِم کم حض زٕ چیٖز یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ سۭتۍ اکھ انسان زیادٕ گژھن انسان جنتس اندر؟ سُہ کُس حض سبب یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم فرمو گۄڈنیُک، فرموکھ تقوی اللہ و حسن الخلق۔ زیادٕ گژھن انسان جنتس اندر، مگر سبب آسہِ اکھ گوٚو تقویٰ۔ تقویٰ معنی اللہ بزرگ و برترس آسن کھوژان، اور نمبر 2، بیٚیہِ آسہِ یِمن رُت اخلاق۔ یِم زٕ چیٖز واتناون زیادٕ انسانس جنتس تام۔ پتہٕ آو سوال کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تِم کم حض چیٖز، سُہ کُس حض سبب ییٚمہِ سۭتۍ انسان گژھن زیادٕ جہنمس اندر یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم فرموکھ زٕ چیٖز، الفم والفرج۔ اکھ گوٚو زبان، یہِ تہِ واتناوِ أکِس انسانس جہنمس تام۔ اور دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ شرم گاہ انسان سُنٛد، شرم گاہ تہٕ زبان، یِم چھِ تِم زٕ چیٖز یِم أکِس انسانس واتناون جہنمس تام۔ یِم چھِ زٕ چیٖز تِم یِم أکِس انسانس واتناون جہنمس تام۔ کیازِ انسان چھُ زیادٕ گۄناہ کران زبٲنۍ سۭتی، انسان چھُ زیادٕ گۄناہ کران شرم گاہ سۭتی۔ اوے ییٚلہِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، معراج چھُنہٕ یہِ پیغام کانٛہہ انسان رنہِ رُت سیُن، اگر کانٛہہ رنہِ کٕہٕنۍ تہِ پرواے چھُنہٕ۔ معراجُک اوس نہٕ مسلمانو یہِ پیغام۔ اکھ انسان کرِ پننِس گرس اندر رٕتۍ سِنۍ تیار، اکھ انسان کرِ شبِ بیدٲری، کُنہِ جایہِ چھُنہٕ یہِ ثابت۔ علماہن چھُ پانہٕ ؤنۍ اختلاف، رٮ۪تس اندر کُس رٮ۪تھ اوس یتھ رٮ۪تس اندر معراج کوٚر محمد رسول اللہ۔ ابن حجر رحمۃ اللہ علیہ، یِم چھِ فتح الباری کہِ حوالہٕ 10 اقوال کران نقل۔ أڑۍ چھِ ونان یہِ ہسا گوٚو ماہِ رمضانس اندر، أڑۍ چھِ ونان یہِ ہسا گوٚو رجبس اندر، أڑۍ چھِ ونان باقٕے رٮ۪تن اندر۔ کُنے جایہِ چھُنہٕ اتھنٹک حدیث اسہِ میلان یتھ اندر اسہِ یہِ بیان آسہِ آمُت کرنہٕ معراج کوٚر رجبس اندرٕے محمد رسول اللہ۔ کُنہِ جایہِ چھُنہٕ یہِ صحیح طریٖقس اندر استعمال کرنہٕ آمُت۔ اور یِم اتھ اندر روایات چھِ أسۍ بوزان، تِم چھِ سٲری من گھڑت، تِم چھِ سٲری اپُز روایتہٕ۔ علماہن چھُ پانہٕ ؤنۍ اختلاف۔ پتہٕ چھنہٕ مسلمانو دُہٕچ کتھٕے، کُس دۄہ اوس یتھ دۄہس پٮ۪ٹھ معراج کوٚر محمد رسول اللہ۔ معراجُک صحیح پیغام رسول اکرم صلی اللہ علیہ وسلم فرماوان، عبداللہ بن مسعود چھُ راوی حدیث، فرمان، مےٚ آے معراجس اندر ترٛےٚ چیٖز عطا کرنہٕ۔ تِمن اندر چھُ اکھ چیٖز، مےٚ آے پانٛژھ وقت نماز عطا کرنہٕ۔ پانٛژھ وقت آے مےٚ نماز عطا کرنہٕ۔ اور تِمن اندر چھُ بیٛاکھ یہِ تہِ، تٔمِس دِیِو خوشخبری، تٔمِس انسانس دِیِو خوشخبری، دٔپِو، ژےٚ کوٚرُے مغفرت رۄبِ کائناتن، ییٚمۍ انسانن نہٕ اللہ بزرگ برترس سۭتۍ آسہِ کٕہٕنۍ تہِ شرکو ٹھہرومُت۔ خٲلص آسن اللہ سبحانہ و تعالیٰ سٕنٛز عبادت کٔرمٕژ، خٲلص آسن عبادت کٔرمٕژ اللہ بزرگ و برتر سٕنٛز۔ یِہوٚے اوس معراجُک پیغام۔ مگر اکھ الگ کیفیت چھِ۔ ژےٚ تہٕ مےٚ آو معراج بیان کرنہٕ، شبِ بیدٲری چھِ کرٕنۍ، منٛگ منٛگ چھِ اتھ دۄہس پٮ۪ٹھ زیادٕ کرٕنۍ، اتھ دۄہس پٮ۪ٹھ چھِ زیادٕ زیادٕ عبادت کرٕنۍ۔ مسلمان گژھِ پرٛٮ۪تھ کُنہِ ساتہٕ عبادت کرُن، کٕہٕنۍ تہِ پرواے چھُنہٕ۔ دۄہس اندر، راتس اندر، أمِس انسانس چھُ پانس تام، مگر کانٛہہ خاص دۄہ مقرر کرُن، نہ چھُ اتھ رسول اکرم صلی اللہ علیہ وسلمس نِش ثبوت، نہ چھُ اتھ صحابہ کرامن نِش ثبوت۔ تِم ہسا ٲسۍ اتھ دۄہس پٮ۪ٹھ یا اتھ رٲژ اندر زیادٕ عبادت کران۔ کُنے جایہِ چھُنہٕ اَسہِ یہِ طریٖقہٕ میلان۔ یِم باقٕے حدیث چھِ بیان یِوان کرنہٕ، تِمن مسلمانن تہِ پزِ کھوژُن۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِمو معراج کوٚر، معراجس اندر آو تِمن جنتُک سیر کرناونہٕ، معراجس اندر آو تِمن جہنمُک سیر کرناونہٕ، اور تِمو لبہِ زیادٕ تر مستورات جہنمس اندر۔ ییٚلہِ واپس آے محمد رسول اللہ صلی اللہ علیہ وسلم، سوال کوٚرُکھ یورٕ، فرمووُکھ مستوراتن، صدقہٕ کٔرِو زیادٕ پیش۔ کیازِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، مےٚ وٕچھ زیادٕ تر مستورات جہنمس اندر۔ وجہ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ تہِ چھِو نماز پران، أسۍ تہِ حض نماز پران۔ تُہۍ تہِ حض روزٕ تھاوان، أسۍ تہِ حض روزٕ تھاوان۔ تُہۍ تہِ حض اللہ بزرگ و برتر مانان، أسۍ تہِ حض اللہ سبحانہ و تعالیٰ مانان۔ تُہۍ تہِ حض عبادت کران، أسۍ تہِ حض عبادت کران یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛازِ حض جہنمس اندر زیادٕ تر یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، زیادٕ تر تُہۍ چھِو پننہِ زبٲنۍ کران لعنتُک لفظ استعمال۔ میون ییٚتھٮ۪ن چھُ ٹچ اتھ حدیث مبارکس سۭتۍ۔ زیادٕ تر یِم انسان جہنمس اندر گژھن، سبب بنہِ اکھ زبان۔ فرمووُکھ، زیادٕ تر وٕچھ مےٚ مستورات جہنمس اندر، یِم چھِ زیادٕ تر پننہِ زبٲنۍ کران لعنتُک لفظ استعمال۔ آوُکھ نہٕ کانٛہہ چیٖز اتھِ، لعنت یتھ چیٖزس۔ آوُکھ نہٕ بیٛاکھ چیٖز اتھِ، لعنت یتھ چیٖزس۔ فرمووُکھ، یِم آسن زیادٕ تر لعنتُک لفظ کران استعمال۔ اور دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم آسن پننٮ۪ن خاندارن ہٕنٛز ناشُکر گُزار۔ ناشُکر گُزار آسن یِم پننٮ۪ن خاوندن ہٕنٛز۔ سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، کٲنٛسہِ کوٚرُکھ نکاح کٲنٛسہِ سۭتۍ۔ فرمووُکھ، أمِس چھُ یہِ آسٲیِش دِوان، أمِس چھُ یہِ آرام دِوان 10 ؤرین، 13 ؤرین یا 20 ؤرین۔ مگر اکھ رٮ۪تھا ووت سُہ تہِ، أمِس مردس گوٚو پننہِ جایہِ، أمِس مۄکلیو دینار و درہم، پونٛسے مۄکلے أمِس مردس۔ یہِ چھُنہٕ ہٮ۪کان وۄنۍ، یہِ اوس أمِس رٮ۪تس منٛز انان زٕ سوٗٹ، ژور سوٗٹ، مگر اکھ ٹایم ووت یہِ تہِ، اکھ وقت ووت یہِ تہِ، یہِ چھُنہٕ أمِس مستورات پنٕنۍ یۄس أمِس خاندارِنۍ چھِ، یہِ چھُنہٕ أمِس رٮ۪تس منٛز اکھ سوٗٹ تہِ ہٮ۪کان وۄنۍ أنِتھ۔ یہِ خاندارِ چھِ ونان یورٕ پتہٕ، دپان چھِ، زٕہٕنۍ تہِ چھُنہٕ مےٚ اتھ گرس اندر آرام وُچھمُت۔ فرمووُکھ، یِہوٚے آسہِ اکھ وجہ، اور بیٚیہِ فرمووُکھ، زبان آسہِ بیٛاکھ وجہ۔ اموٕے وجہو سۭتۍ آسہِ زیادٕ تر مستورات جہنمس اندر۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم آسن زٕ وجہ، اکھ گٔے زبان، بیٚیہِ گوٚو شرمگاہ۔ یِم چھِ تِم زٕ چیٖز یِم انسانس واتناون نارِ جہنمس اندر۔ اور پوٗنٛژِم کوٚر بیان محمد رسول اللہ۔ فرمووُکھ، پوٗنٛژِم سبب یُس انسانس نارِ جہنم نِش دی نجات۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، من صلى الله 40 يوما في جماعته، یُس انسان 40 دۄہن تکبیر اولیٰ سان باجماعت نماز ادا کرِ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، یُس انسان، یہِ چھُ جامع ترمذیس اندر حدیث مبارک، فرمووُکھ، یُس انسان تکبیر اولیٰ سان 40 دۄہن نماز ادا کرِ، فرمووُکھ، أمِس چھُ دۄن چیٖزن نِش نجات دِوان پروردگار۔ گۄڈٕنیُک کوٚر بیان محمد رسول اللہ۔ کانٛہہ انسان مہ دپہِ، مےٚ چھِ 40 دۄہن نماز پرٕنۍ، پتہٕ چھنہٕ مےٚ نماز ادا کرٕنۍ۔ حدیث مبارکہٕ تل چھُ سمجھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس چھُ یہِ شرف پروردگار سٕنٛدِ طرفہٕ، أمِس چھُ یہِ انعام پروردگار سٕنٛدِ طرفہٕ۔ یُس انسان مسلسل کنٹینیو 40 دۄہن نماز ادا کرِ، فرمووُکھ، 40 دۄہن نماز ادا کرِ، مگر تکبیر اولیٰ تہِ گژھٮ۪س نہٕ فوت گژھُن، تکبیر تحریمہ تہِ گژھٮ۪س نہٕ فوت گژھُن۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، دۄن چیٖزن نِش چھُ أمِس نجات دِوان پروردگار۔ اکھ گوٚو نفاق نِش چھُ أمِس آزاد کران پروردگار، حسدٕ نِش چھُ أمِس آزاد کران پروردگار، بغضہٕ نِش چھُ أمِس آزاد کران پروردگار۔ اور دوٚیِم فرمو محمد رسول اللہ، فرمووُکھ، أمِس چھُ نارِ جہنم نِش برات، أمِس چھُ اللہ بزرگ و برتر نارِ جہنم نِش نجات دِوان۔ یُس انسان 40 دۄہن نماز پرِ مگر تکبیر اولیٰ سان، فرمووُکھ، دۄیو چیٖزو نِش چھِ أمِس برات لیکھان ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور ستِم چیٖز کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فجر نماز تہٕ عصر نماز گژھِ انسان پننِس وقتس پٮ۪ٹھ ادا کرُن۔ یُس انسان یِم زٕ نماز، باقی نماز تہِ گژھِ مسلمان ادا کرُن۔ فرمو خصوصی طور پر یُس انسان یِمن دۄن نمازن آسہِ رٲچھ کران، فجر نماز تہٕ عصر نماز، فرموک أمِس انسانس تہِ چھُ نارِ جہنم نِش نجات دِوان ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ کیازِ بیان فرمو محمد رسول اللہ، فرموک یُس انسان فجر نماز کرِ ادا، أمِس چھُ اللہ بزرگ و برتر نصف قیام کرن وٲلۍ سُنٛد ثواب لیکھان نامہ اعمالس اندر۔ اور یُس انسان عشاء نماز کرِ باجماعت ادا، أمِس چھُ اللہ بزرگ و برتر نصف رٲژ سُنٛد قیام لیکھان نامہ اعمالس اندر۔ امیُک معنی گوٚو، انسان اگر فجر تہٕ عشاء پننِس وقتس پٮ۪ٹھ کرِ ادا، أمِس چھُ راتس قیام کرن وٲلۍ سُنٛد ثواب لیکھان نامہ اعمالس پروردگار۔ مگر خصوصی طور پر کرِ یتھن زٕ نماز بیان محمد رسول اللہ، فرموکھ فجر نماز اور عصر نماز۔ بیٛاکھ گوٚو ہُہ مسلہٕ، اگر کٲنٛسہِ انسانس ظہرن پیٚیہِ کٲم، أمِس آو نہٕ ظہر پننِس وقتس پٮ۪ٹھ ادا کرنہٕ، یہِ لوٚگ آوُر یا عذر آو پیش، انسان لوٚگ ظہرس لوٚگ یہِ آوُر، انسان ہیٚکہِ تیٚلہِ پنٕنۍ نماز فجر ظہر، فجر نماز چھِ أمِس پننِس وقتس پٮ۪ٹھ کرٕنۍ ادا، ظہر تہٕ عصر ہیٚکہِ اکھ انسان أکسٕے ٹایمس پٮ۪ٹھ ادا کٔرِتھ، اور مغرب تہٕ عشاء ہیٚکہِ اکھ انسان أکسٕے وقتس پٮ۪ٹھ ادا کٔرِتھ۔ مگر ییٚمہِ ساتہٕ أکِس انسانس عذر آسہِ، کیازِ یہِ چھُ اَسہِ حدیث مبارکن اندر بیان فرمومُت محمد رسول اللہ۔ مگر زٕ نماز کٔر خصوصی طور پر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرموکھ فجر تہٕ عصر ٲسۍزیو پننِس وقتس پٮ۪ٹھ ادا کران۔ عصر نماز ترٛاونس پٮ۪ٹھ کوٚر تاکید محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس انسان عصر نماز آسہِ ترک کران، یُس انسان نہٕ دِگر نماز آسہِ پننِس وقتس پٮ۪ٹھ ادا کران، بیان فرمو محمد رسول اللہ، زٕ حدیث مبارک کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ الذی، یُس انسان یِم ظہر نماز آسہِ ترک کران، یُس انسان نہٕ دِگر نماز آسہِ ادا کران، فرموکھ أمِس شخصس متعلق کوٚر بیان محمد رسول اللہ، فرموکھ یہِ چھُ تیُتھُے یُس شخصا، زن گوٚو أمِس سورُے اہل و عیال ختم، زن گوٚو أمِس سورُے مال ختم۔ تشبیہ دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ شخص اوس دُنیاہس اندر، أمِس گوٚو سورُے اہل و عیال ختم، أمِس گوٚو سورُے مال زندگی اندر ختم۔ أمِس انسانس کۭژاہ غریبی یی زندگی اندر، انسان یی پتھر لاینہِ سیوٚدُے زٔمیٖنس پٮ۪ٹھ۔ یِہوٚے مثال کٔر بیان محمد رسول اللہ۔ یُس انسان عصر نماز آسہِ فوت کران، یُس انسان نہٕ عصر نماز آسہِ پننِس وقتس پٮ۪ٹھ ادا کران، یِہوٚے چھُ معراجُک پیغام۔ اور دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ بلا عذر، بلا تکلیف، انسان اگر نہٕ ظہر نماز آسہِ ادا کران، انسان اگر ظہر نماز آسہِ پننِس وقتس پٮ۪ٹھ ادا کران، دِگر نماز آسہِ پننِس وقتس پٮ۪ٹھ ادا کران، بیان فرمو محمد رسول اللہ، فرموکھ من ترک صلاة العصر فقد حبطت عمله۔ حدیث مبارک سمجھو مسلمانو، بیان چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری کہِ حوالہٕ، حدیث نمبر چھُ یہِ 553۔ فرموکھ یُس انسان عصر نماز آسہِ فوت کران، نہ ٲسٕس کٲم، نہ اوسُس کار، اکھ گوٚو کُنہِ ساتہٕ لگہِ انسان آوُر، تتھ چھُنہٕ پرواے، بیٛاکھ گوٚو عذرٕ ورٲے آسہِ مسلمان عصر نماز یلہٕ ترٛاوان۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ أمۍ سٕنٛز عملہٕ چھُ برباد کران پروردگار۔ شارحین چھِ لیکھان دُنیاہس اندر، زندگی اندر یِم أمۍ عملہٕ آسن کٔرمٕژ، أمۍ سٕنٛز سارے عملہٕ چھِ کران ضایع پروردگار۔ یُس انسان عصر نماز آسہِ بلا عذر فوت کران، بلا عذر آسہِ یلہٕ ترٛاوان، رسول اکرم صلی اللہ علیہ وسلم فرموکھ أمِس انسان سٕنٛدۍ سارے عملہٕ چھِ ضایع کران پروردگار۔ امہِ پتہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ فرموکھ بیٛاکھ سبب یُس أکِس انسانس نارِ جہنم نِش نجات، سُہ گوٚو سُہ شخص یُس اللہ بزرگ و برتر سٕنٛدِ وجہ، اللہ تعالیٰ سٕنٛدِ خوف آسہِ پننہِ زندگی اندر، اللہ تعالیٰ سٕنٛدِس گرس اندر، پننِس گرس اندر عبادت آسہِ کران زندگی اندر، مگر پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ آسہِ أمِس یاد پٮ۪وان پروردگار، پننیو چشمو آسہِ اوٚش ہاران پرٛٮ۪تھ ساتہٕ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ ستہِ قٕسمٕکۍ آسن لوٗکھ دُنیاہس اندر، ستہِ قٕسمٕکۍ آسن لوٗکھ یِم دُنیاہس اندر تہِ چھِ اور قیامتس اندر تہِ آسن ستہِ قٕسمٕکۍ تِم لوٗکھ یِمن اللہ بزرگ و برتر پننِس سایس اندر دی جاے۔ تِمن اندر چھُ اکھ شخص یہِ تہِ یُس پننیو چشمو اوس بار بار اوٚش ہاران، ودان اوس پننیو چشمو، پرٛٮ۪تھ ساتہٕ اوس غمگیٖن سپدان، اللہ تعالیٰ سُنٛد خوف اوسُس یاد پٮ۪وان۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس انسانس تہِ دی نارِ جہنم نِش نجات پروردگار۔ یُس انسان اللہ تعالیٰ سٕنٛدِ وجہ، اللہ تعالیٰ سٕنٛدِ خوف اوس پننیو چشمانِ مبارکو اوش تراوان، کھوژان اوس اللہ سبحانہ و تعالیٰ ہس، کھوژان اوس پننِس معبودِ برحقس، اَمے موٗجوٗب اوس انسان پننہِ چشمانِ مبارکو اوش تراوان۔ کیازِ بیان فرمو محمد رسول اللہ، فرمووُکھ، ترٛیٚیہِ قٕسمٕکۍ آسن تِم أچھ، ثلاثة لا ترى عين النار يوم القيامة۔ فرمووُکھ، قیامتس اندر آسن ترٛیٚیہِ قٕسمٕکۍ أچھ، یِمن نہٕ نارِ جہنمُک نار ہیٚکہِ کٕہٕنۍ تہِ عذاب واتنٲیِتھ، کِہیٖنۍ تہِ تکلیٖف واتنٲیِتھ۔ گۄڈٕنیُک کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یِمن اندر چھِ اکھ أچھ سۄ تہِ، یۄس اللہ بزرگ و برتر سٕنٛدِ خوف ٲس ودان۔ پنُن أچھ گژھن تر کرٕنۍ اللہ سبحانہ و تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ۔ پننیو چشمو اوس پرٛٮ۪تھ ساتہٕ ودُن ہٮ۪وان۔ فرمووُکھ، یہِ تہِ چھِ سۄ تہِ یِمو ترٛیٚیو منٛز اکھ أچھ، یتھ أچھ پٮ۪ٹھ نارِ جہنمُک نار چھُ حرام کوٚرمُت رۄبِ کائناتن۔ یُس انسان پننہِ زندگی اندر آسہِ، پننِس معاملاتس اندر آسہِ، اللہ بزرگ و برتر سٕنٛدِ خوفہٕ پننیو چشمو اوش تراوان، فرمووُکھ، أمِس انسانس یی نارِ جہنم نِش نجات ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور بیاکھ سبب کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، سُہ انسان ییٚمۍ پننہِ زندگی اندر آسہِ، اللہ بزرگ و برترن اگر کوٗر آسٮ۪س کٔرمٕژ عطا، اللہ بزرگ و برترن اگر نیٚچوٗ آسٮ۪س کوٚرمُت عطا، یا دۄشوے آسنس عطا کٔرمٕتۍ، مگر یتھ حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس انسانس زندگی اندر اللہ بزرگ و برترن آسہِ اکھ کوٗر کٔرمٕژ عطا، أمۍ سٕے کورِ آسہِ أمۍ تربیت کٔرمٕژ، أمۍ سٕے کورِ آسہِ أمۍ نصیحت کٔرمٕژ، علمِ قرآنس کُن آسن أنمٕژ، علمِ حدیثس کُن آسن أنمٕژ، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ انسان یُس یہِ مول آسہِ، أمۍ آسہِ پننہِ کورِ تربیت کٔرمٕژ، مگر شریعتس تحت آسن تربیت کٔرمٕژ، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ آسہِ سۄ کوٗر قیامتس اندر یۄس أمِس مٲلِس نارِ جہنم نِش دی نجات۔ نتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ انسان آسہِ پننہِ عملہٕ کِنۍ جنتس اندر، پننہِ عملہٕ کِنۍ گژھِ جنتس اندر، مگر بعضی اوقات اندر گژھِ أمِس پنُن نیٚچوٗ کھڑا، پنٕنۍ کوٗر کھڑا۔ یہِ دپہِ پروردگارس عرشہِ والہِ، یہِ اوس زندگی اندر عبادت کران۔ اکھ خصوٗصی یتھن پیغام، اکھ خصوٗصی پیغام ییٚمہِ جمعہُک۔ اکھ مسلمان گژھِ پننہِ کورِ اجازت دیُن، سۄ کیٛاہ ہیٚکہِ آستان گٔژھِتھ؟ یہِ کتھن چھُ اجازت آمُت دِنہٕ؟ پانے چھِ کران، حنفی علماء چھِ کران بیان، یۄس کوٗر، یۄس موج آستان گژھِ، زیارت وٕچھنہِ یا کیٛاہ کرنہِ گژھِ، علماء چھِ فرماوان، تیٖتِس کالس چھِ أمِس لعنت کران نٲزِل پروردگار، ییٖتِس کالس یہِ اتھ آستانس اندر چھِ آسان۔ کُس مول آسہِ سُہ یُس پننہِ کورِ دپہِ، "نیر ژٕ گژھ آستان، رۄپیہِ 100 ترٛایہِ چندس، نیر، مےٚ کیُتھ تہِ أنۍ زِ کانٛہہ تورے چیٖز"؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، پننہِ عملہِ کِنۍ آسکھ جنتس کُن، پننہِ عملہِ کِنۍ آسکھ ژٕ، ژےٚ خٲطرٕ آسہِ جنت تھوٚمُت تیار رۄبِ کائناتن، تیٖژاہ آسٮ۪تھ عمل کٔرمٕژ زندگی اندر، مگر کوٗر گژھِ پٔتۍ کِنۍ کھڑا، أمِس عرشہِ والہِ، یہِ چھُ میون مول، از گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم۔ از یی نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم کرنہٕ۔ رۄب چھُ فرماوان پانے، ییٚمۍ انسانن زندگی اندر ذرہ برابر آسہِ عمل کٔرمٕژ، اتھ تہِ دِیس پھل پروردگار۔ اور ییٚمۍ انسانن ذرہ برابر آسہِ گۄناہ کوٚرمُت، اتھ تہِ دِیس عذاب پروردگار۔ فرمووُکھ، أمِس انسانس، أمِس مٲلِس گژھِ پٔتۍ کِنۍ کوٗر کھڑا۔ دٔپِس عرشہِ والہِ، یہِ چھُ میون مول، یُس نماز تہِ اوس پران، صدقہٕ تہِ اوس پیش کران، ماہِ رمضان چہِ روزٕ تہِ اوس دَران، مگر عرشہِ والہِ، یہِ حض اوس مےٚ گۄناہ تہِ کرناوان۔ مثال سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانہٕ اوس عبادت کران اکھ مول، مگر کورِ چھُنہٕ زٕہٕنۍ تہِ واز پوٚرمُت۔ پانہٕ اوس معاملات سُدھاران مول، مگر اکھ کوٗر ہیٚژٕن نہٕ پننہِ زندگی اندر بیدار کٔرٕنۍ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر کرِ فرشتن حکم، فرشتو، أمۍ انسانن چھِ وٲجمٕژ پنٕنۍ ذمہٕ دٲری نکھٕ۔ أمۍ چھُ پنُن پان کوٚرمُت تیار زندگی اندر، مگر کوٗر چھَنہٕ نہٕ پننہِ زندگی اندر تیار کٔرمٕژ۔ کورِ چھُنہٕ زٕہٕنۍ تہِ واز پننہِ زندگی اندر پوٚرمُت۔ اللہ تعالیٰ کرِ فرشتن حکم، اے فرشتو، انسانن یُن واپس، انسان یُن بٕتھِ کھکھڑِ جہنمس اندر۔ پننہِ عملہِ کِنۍ آسہِ جنتس اندر، مگر کوٗر واتنایہِ أکِس مٲلِس جہنمس اندر۔ مگر رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، اکھ کوٗر ییٚلہِ گرِ چھِ نیران، پرفیوم مٔلِتھ، مُشُک مٔلِتھ یا بدل کانٛہہ عطر استعمال کٔرِتھ، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر یہِ گۄناہ کرنہٕ خٲطرٕ گٔے تیار، اگر یہِ عیب کرنہٕ خٲطرٕ گٔے تیار، أمۍ سُنٛد گۄناہ چھُ أمۍ سٕنٛدِس مٲلۍ سٕنٛدِس نامۂ عملس اندر لیکھان پروردگار۔ تتھ آسہِ وجہ، أکۍ مٲلۍ آسہِ نہٕ پنٕنۍ ذمہٕ دٲری، احسن طریٖقس اندر نکھٕ وٲجمٕژ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس یی پننِس جبس متعلق سوال کرنہٕ، پرٛٮ۪تھ کٲنٛسہِ انسانس یی پننِس ریوڑس متعلق سوال کرنہٕ، پرٛٮ۪تھ کٲنٛسہِ انسانس یی پننِس کھرِس متعلق سوال کرنہٕ۔ كلكم راع وكلكم مسؤول عن رعيته۔ تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ پۄہل اور پرٛٮ۪تھ کٲنٛسہِ یی پننِس متعلق، پننِس جبس متعلق سوال کرنہٕ۔ سُے انسان چھُ کامیاب زندگی اندر، ییٚمۍ پنُن پان تہِ بچو اور پنُن پان بچاونس سۭتۍ سۭتۍ کٔرِن پنُن اہل و عیال تہِ بیدار۔ سُے کوٚر کامیاب و کامران قرار پروردگارن، سُے گوٚو کامیاب و کامران زندگی اندر۔ ییٚمۍ انسانن پنُن پان تہِ زندگی اندر بچو، پنُن اہل و عیال تہِ بچون زندگی اندر، سُہ انسان گوٚو کامیاب و کامران۔ اللہ بزرگ و برتر کٔرِن اسہِ سارنٕے کامیاب و کامران۔ اللہ بزرگ و برتر کٔرِن اسہِ سارنٕے جنت الفردوس اندر جاے۔ پروردگار، ییٚمۍ اسہِ گۄناہ تِمن کٔرۍ زِ معاف۔ رۄبا، ییٚمۍ اسہِ گۄناہ تِمن کر معاف۔